یہِ چھُ ہاوان، بہٕ چھُس نہٕ کَتھ ہٮ۪کان کٔرِتھ کینٛہہ۔ اَتہِ چھُ واللہ خبر کیٛاہ گژھِ۔ أمِس چھِ زبان، مگر کَتھ چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ یہِ چھُ کوٚل۔ پونٛسہٕ چھُ کۭژاہ زینان، چھُنہ؟ پونٛسہٕ چھِ زینان واریاہ، یہِ چھُ وَنان، بہٕ چھُس پونٛسہٕ تہِ زینان، محنت کران زبر۔ لیکھُن تہِ چھُ أمِس تَگان، یعنی پَڑٲے چھِ أمۍ اَصٕل پٲٹھۍ کٔرمٕژ۔ أمِس چھِ 15K followers. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھُم سٲری جِگر میٲنۍ آسان ٹھیٖک۔ مےٚ اوس نہٕ آز کانٛہہ تہِ شوق وِلاگ بَناونَس۔ مےٚ اوس سوٗنٛچمُت آز بَناو نہٕ بہٕ وِلاگ کینٛہہ، مگر یہِ بوے ہیٚکِو تُہۍ أمِس سۭتۍ وٕچھِتھ۔ أمِس چھُ ناو ناصر بھائی، یُس زَن کَتھ چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ، یعنی ییٚمِس زَن أسۍ کٲشِر پٲٹھۍ چھِ وَنان کوٚل۔ ناصر بھائی، ہاے کر ہاے۔ أمِس گوٚو واریاہ ٹایم وَنان کہِ راسِک بھائی، مےٚ سۭتۍ بَناو ویٖڈیو، یعنی یہِ اوس اِشارو سۭتۍ ہاوان۔ وٕنکیٚنَس کٔر أمۍ ویٖڈیو کال، ووٚنُن مےٚ سۭتۍ بَناو ویٖڈیو، یہِ اوس ہاوان ویٖڈیو کالہِ پٮ۪ٹھ یِتھ پٲٹھۍ جلدی وال۔ تو وٕنکیٚنَس چھِ أسۍ ییٚتی پنٛنِسٕے گامَس اَندَر، یہِ چھِ سٲنِسٕے گامَس منٛز روزان۔ تو ریٖل تہِ چھِ یہِ بَناوان، یہِ چھِ زبردست ریٖل بَناوان، زبردست اَصٕل لٔڑکہٕ چھُ یہِ۔ یہِ چھِ خۄداے سٕنٛز مرضی، أمِس چھِ زبان، مگر کَتھ چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ، یہِ چھِ کوٚل۔ تو أمۍ ووٚن أسۍ بَناوو وِلاگ۔ وٕنکیٚنَس ٲسۍ أسۍ سانی گامہٕ کِنۍ، تُہۍ ہیٚکِو وٕچھِتھ ناصر بھائی، ناصر بھائی۔ تو یہِ چھِنہٕ کَتھ ہٮ۪کان کٔرِتھ کینٛہہ۔ کور گژھو أسۍ؟ کور گژھو؟ یہِ چھُ ہاوان، بہٕ چھُس نہٕ کَتھ ہٮ۪کان کٔرِتھ کینٛہہ۔ اَتہِ چھُ واللہ خبر کیٛاہ گژھان۔ مےٚ گوٚو خبر کیٛاہ واللہ۔ یہِ چھُ ہاوان اِشارو سۭتۍ یِتھ پٲٹھۍ، خۄدا صٲبَن چھِ زبان دِژمٕژ، مگر کَتھ چھُس نہٕ بہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ صٲبٕنۍ مرضی۔ تو تۄہہِ وٕچھِو، یہِ اوس اِشارٕ تہِ ہاوان۔ أمۍ ووٚن، پَکھ، أسۍ گژھو چَکرَس، وۄنۍ درٛاے بہٕ تہِ ناصر بھائی چَکرَس۔ تو ناصر بھایَن کٔر مےٚ وٕنکیٚنَس کال، ووٚنُن، راسِک بھائی، أسۍ سَمکھو، أسۍ ٲسۍ برٛونٛہہ پٮ۪ٹھ پَران یَکجاے۔ یعنی کلاس میٹ اوس ناصر بھائی مےٚ۔ ناصر بھائی، ژٕ کیٛاہ چھُکھ آز کل کران؟ آز کل کران بِہِتھ گری 12th result پتہٕ۔ اچھا، وٕچھان وٕچھان بیٚیہِ کیٛاہ۔ ویٖڈیو چھُکھا میٛٲنۍ وٕچھان؟ ویٖڈیو ریگوٗلرلی بوے، ریگوٗلرلی۔ فِٹ چھِ آسان؟ فِٹ آسان، ویٖڈیو چٲنۍ شِیر تہِ کران یار، فیس بُک کِنۍ وغیرہ وغیرہ۔ یَپٲرۍ مرضی آ تَپٲرۍ کران۔ اَسہِ چھِ وٕنکیٚنَس یَتھ لوکیشنہِ پٮ۪ٹھ، ناصر بھائی چھُ ہوکہِ پَتھ، أمِس چھِ بیٚیہِ اَکھ زٕ برادر سۭتۍ، أمِس پیٚتٕر بٲے بارٕنۍ چھِوا تُہۍ؟ آ۔ تو یہِ اوس مےٚ ہاوان پَنُن اِنسٹا، أمِس چھِ 15K followers, تُہۍ ہیٚکِو وٕچھِتھ، دِژ یہِ بہٕ ہاوٕ پانَے۔ 15K followers, بیٚیہِ رِیَل، یہِ چھِنہٕ جوک کینٛہہ۔ ییٚتہِ چھِ کشمیٖرَس منٛز بٔڑۍ بٔڑۍ سٹار، تِمَن چھِ مسا مسا 5000، 10,000 فالووَر۔ اَڑٮ۪ن چھِ واریاہ تہِ، مگر تِمو چھِ واریاہ محنت آسان کٔرمٕژ۔ ناصر بھایَس چھِ 15K follower. اگر تُہۍ میٲنِس اٮ۪کاوُنٛٹَس کُن ترٛٲیِو نظر، مےٚ چھِ مسا مسا 5500 فالووَر۔ یہِ چھِ أمۍ سُنٛد کمال۔ ٹیلنٹٕچ اگر أسۍ کَتھ کَرو، أمِس چھِ ٹیلنٹ تہِ زبردست، یعنی پونٛسہٕ تہِ چھِ یہِ زینان اَصٕل پٲٹھۍ۔ پونٛسہٕ چھُ کۭژاہ زینان، چھُنہ؟ پونٛسہٕ چھِ زینان واریاہ، یہِ چھُ وَنان، بہٕ چھُس پونٛسہٕ تہِ زینان، محنت کَران زبردست، محنت چھِ یہِ زبردست کَران۔ پوٚرمُت چھُیا ژےٚ پوٚرمُت؟ لیکھُن تہِ چھُ أمِس تَگان، یعنی پَڑٲے چھِ أمۍ اَصٕل پٲٹھۍ کٔرمٕژ۔ تو فی الحال درٛاے أسۍ یوکُن چَکرَس، یِوان أسۍ کَرو یَپٲرۍ چَکر۔ ناصر بھائی، کیٛاہ چھُکھ ژٕ وَنان بیٚیہِ؟ خۄدا صٲبَس کُن چھُ کَرُن شُکُر، خۄدا صٲبَن چھِ اَسہِ دِژمٕژ زبان اَصٕل پٲٹھۍ۔ یہِ زَن دوستو یِہوٚے، أمِس کیٛازِ گژھان أنٛدٕرۍ کِنۍ فیٖل، ییٚلہِ باقی آسان کَتھ کَران، تو باقی سَمجھَن وول چھِ اَصٕل پٲٹھۍ، سَمجھان تہِ چھِ یہِ اَصٕل پٲٹھۍ، پرٛٮ۪تھ کینٛہہ کٲم چھِ یہِ اَصٕل پٲٹھۍ کَران، مگر بوٗلِتھ چھِنہٕ ہٮ۪کان یہِ کینٛہہ۔ تو فی الحال چھِ أسۍ برٛونٛہہ کُن پَکان گَرٕ کُن۔ آزُک ویٖڈیو کَرو ییٚتی اٮ۪نٛڈ۔ تو مےٚ اوس نہٕ کانٛہہ تہِ غرض آز ویٖڈیو بَناونَس۔ ناصر بھایَن ووٚن اَسہِ بَناو ویٖڈیو۔ وۄنۍ کیٛاہ چھُکھ ژٕ وَنان؟ کَروا بنٛد؟ وَن ژٕ یِمَن لایِک کٔرِو۔ أمۍ سٕنٛز اِنسٹا I D تہِ کٔرۍزیو فالو۔ پوٗجا ناصر چھِ تَتھ ناو، اِنسٹا I D أمۍ سٕنٛز۔ وۄنۍ دِیِو اَسہِ اِجازت۔ اللہ حافظ۔